موت چھی سۭتۍ کوٚت مالہِ ژٔلۍ زِ ہے، کھِلہِ منٛز کڑیو ژٲرِتھ اکھا۔ موتٕنۍ شربت چٮ۪نہٕ روٚس نہٕ بٔلۍ زِ ہے، دوٚپنس سُلہِ کُن گٔیکھ زیٖنِتھ کتھا، سُلہِ کُن گٔیکھ زیٖنِتھ کتھا۔ دوستو، اکھ وائرل ویڈیو کلپ کرٕ بہٕ تۄہہِ برونٛہہ کُن پلے۔ تُہۍ ٲسِو سٲری زانان عاقب ملک، جانا مانا جرنلسٹ سانہِ کشمیٖرُک، ییٚمِس زن ہر اکھ چھِ زانان۔ اور اکھ وائرل ویڈیو کلپ آیہِ برونٛٹھ کُن۔ ییٚلہِ تُہۍ ویڈیو کلپ وٕچھِو، تُہۍ گٔژھِو واریاہ زیادٕ اِموشنل اور تُہنٛدیو چشمو کِنۍ دَرِ نہٕ ٹوٹل تہٕ اوٚش کِہیٖنۍ۔ بالکل چھِ اوٚش تُہُنٛد کنٹرول کرُن واریاہ زیادٕ مُشکِل۔ زیادٕ کتھٕ کرنہٕ بغٲر کرو تۄہہِ برونٛٹھ کُن بہٕ یہِ ویڈیو کلپ پلے، سورُے کینٛہہ مسلہٕ کیٛاہ چھِ۔ اور ییٚلہِ ویڈیو وٕچھِو تُہۍ، تُہۍ گٔژھِو کٲفی زیادٕ اِموشنل۔ تہٕ ویڈیو کلپ کرو أسۍ تۄہہِ برونٛٹھ کُن پلے، اتھ پٮ۪ٹھ دِمو أسۍ اکھ نظر۔ امہِ برونٛٹھ کرو اکھ رِکویسٹ أسۍ، کیٛازِکہِ واریاہ بیٚنہِ بٲے چھِ یتھ چینلہِ پٮ۪ٹھ یِوان، ہر کانٛہہ چھُ یتھ چینلہِ پٮ۪ٹھ یِوان، ہر أکِس تام چھُ میون ویڈیو واتان، تہٕ مگر پتہٕ چھِ گژھان مٔشتٕے سبسکرایب کرٕنۍ۔ تہٕ آز چھُس بہٕ رِکویسٹ کران، شاید چھِ مےٚ بدقسمتی، تۄہہِ نہٕ کینٛہہ، مےٚ چھِ بدقسمتی کہِ پتہٕ چھِو تُہۍ ویڈیو اینڈس تام تہِ وٕچھان، مگر چینل چھِ گژھان مٔشتٕے سبسکرایب کران۔ آز چھُس بہٕ رِکویسٹ کران کہِ چینل کٔرِو ضروٗر سبسکرایب۔ چلو دِمو أتھۍ ویڈیو کلپ پٮ۪ٹھ اکھ نظر، ویڈیو وٕچھِو اینڈس تام، تہٕ یہِ ویڈیو کٔرِو بیٚیہِ زیادٕ کھۄتہٕ زیادٕ شیئر تہِ۔ اگر مےٚ پنٕنۍ موج جنت گارن زِندٕ آسہِ ہا، سۄ ییٚلہِ میون ویڈیو آسہِ ہا وٕچھان، سۄ آسہِ ہا أکِس بیٚیِس وَنان، "یہِ چھُ مےٚ نیٚچوٗ، یہِ گوٚو میون عاقب صٲب۔" موج راوٕنۍ پرٛژھ اعجازا مےٚ، موج راوٕنۍ پرٛژھ اعجازا مےٚ تٔمِس، مےٚ کیٛاہ چھُ ماجہِ وَرٲے گوٚمُت؟ البتہ بہٕ چھُس دَپان، میانہِ خۄدایا، بہٕ چھُس دَپان تٔمِس، میانہِ ماجہِ کر تہٕ جنت الفردوس عطا۔ بیٚیہِ کَرے کانٛہہ ماجہِ لیکھ، سُہ پرٛژھِ ژٕ مےٚ، مےٚ کیٛاہ چھُ ماجہِ وَرٲے گوٚمُت؟ سُہ پرٛژھِ ژٕ میٲنِس دِلَس، سُہ پرٛژھِ ژٕ میٲنِس، ییٚتہِ بہٕ روزان چھُس، تَتھ علاقَس پرٛژھ، میٲنِس گامہٕ کٮ۪ن لُکَن پرٛژھ، عاقب صٲبَس چھِ پٮ۪ٹھ موج رٲو، أمِس کیٛاہ گوٚو؟ أمۍ سٕنٛز حالات ؤنِو اَسہِ۔ مےٚ ٲس موج پَکان پَتہٕ پَتہٕ۔ بہٕ اوسُس کُنہِ جایہِ گژھان، مےٚ ٲس موج آسان گۄڈٕنٮ۪تھ۔ مےٚ اوس مول پَکان برونٛٹھ برونٛٹھ۔ مےٚ ٲس موج پَکان برونٛٹھ برونٛٹھ۔ آز چھِ مےٚ سۄ موج قبرِ منٛز، أمِس کَڑے میٛانہِ ماجہِ کانٛہہ لیکھ؟ تٔمِس اِنسانَس چھُس بہٕ وَنان، پَتہٕ کیٛاہ گژھِ، ژٕ چھُکھ ماجہِ لیکھ کَڑان، کیٛازِ چھُکھ کَڑان؟ کَتھ وجہَس پٮ۪ٹھ چھُکھ کَڑان؟ کانٛہہ چھُ کومٮ۪نٛٹ کَران، بیڈ کومٮ۪نٛٹ۔ کانٛہہ چھُ لیکھان تِژھ کومٮ۪نٛٹ، مگر کانٛہہ چھُ لیکھان کُنہِ ساتہٕ ماجہِ لیکھ۔ کیٛاہ فٲیدٕ چھُ تٔمِس اِنسانَس؟ سارنٕے ہٕنٛزن تمامن پوشنا پنُن مول تہٕ موج، ہر کٲنٛسہِ پوشنا پنُن مول تہٕ موج۔ ییٚتہِ پٮ۪ٹھ مےٚ خانٛدر کوٚرُے نا اعجازا، مےٚ بنے یہِ لایف۔ کیٛازِ مےٚ چھِ پنٕنۍ مِسِز آسان برونٛٹھ کنہِ۔ بہٕ اوسُس شامس آسان ودان، بہٕ اوسُس شامس آسان دُکھی آیس منٛز۔ مےٚ چھِ آسان مِسِز برونٛٹھ کنہِ، مےٚ چھِ بانس شیران سۄ بتہٕ، مےٚ چھِ پنٕنۍ مِسِز ترٛیشہِ دام تھاوان برونٛٹھ کنہِ، بہٕ چھُس خۄش گژھان۔ بہٕ چھُس نہٕ آسان دُیان شامس کینٛہہ، بہٕ چھُس نہٕ آسان ودان وۄنۍ کینٛہہ۔ بہٕ چھُس دپان، میانہِ خۄدایا، یہِ تہِ چھا پوٚز مےٚ کوٚر خانٛدر؟ مےٚ ٲس موج ونان بار بار، دپان ٲس، "مےٚ ژَے تُلکھ تہٕ سۄن بنہِ نہٕ۔" یہِ ٲس مےٚ موج ونان۔ یہِ پرٛژھ مےٚ، مےٚ موج راوٕنۍ کیٛاہ گٔے؟ یہِ پرٛژھ ژٕ مےٚ۔ یہِ چھِ مےٚ پتہ، مےٚ چھِ آسان ہارٹس ٹاسراے گژھان، مےٚ چھِ آسان ہارٹس وبلِنگ گژھان۔ اللہ پاکی قسم، سۄ مےٚ موج چھِ، موج، بہٕ چھُس ماجہِ پننہِ ہُنٛد فوٹو وٕچھان، یہِ چھِ پرٛژھ مےٚ۔ موج چھَنہٕ الگ الگ نظر کران، موج زَنہِ نہٕ الگ الگ نظر کرٕنۍ۔ اگر موج آسہِ نا، اگر گرس منٛز آسہِ نا اکھ پھوٚل ماز، اگر کانٛہہ شُرۍ آسنَے، کانٛہہ حصہٕ کری موج تتھ، کانٛہہ دی۔ یِم چھِ ماجہِ تھٲومٕتۍ اللہ تعالیٰ ہن فضیلت۔ البتہ دِمہٕ ہا نہٕ بہٕ ویڈیو کینٛہہ، مگر او یَوٕ تہِ ژٔلٲوِکھ نفرن ماجہِ لیکھ۔ انسان چھُ مجبوٗر گژھان۔ باقٕے مےٚ چھُنہٕ، اللہ پاکی قسم، مےٚ چھِ سٲری کران سپورٹ۔ مےٚ چھِ ہاے بہٕ یپٲرۍ پکہٕ نا، مےٚ چھِ سٲری کران نالمُت۔ ژےٚ پرٛژھُتھ مےٚ، مطلب، خانٛدرٕ برونٛٹھ کَمہِ حسابہٕ اوس، وۄنۍ کوٚرُتھ ژےٚ نِکاح کیٛاہ؟ ییٚمہِ ساتہٕ مےٚ خانٛدر اوس کرنَے، بہٕ تہِ اوسُس پننہِ آیہِ سونٛچان، کر گژھِ مےٚ نِکاح، کیٛازِ یہِ چھُ سۄنت۔ یِتھ پٲٹھۍ مےٚ نِکاح کوٚر، اللہ پاکی قسم، گۄڈٕنِچ کَتھ، مےٚ آیہِ کٲم تہِ زیادٕ۔ دوٚیِم، یُتھُے بہٕ شامَس پَنُن گَرٕ چھُس اَژان، پَنُن بٲژ چھُ آسان برونٛٹھ کَنہِ۔ بہٕ چھُس آسان پننہِ مِسِز وٕچھان، مےٚ کِتھ کٲٹھۍ چھِ مِسِز شیران بانَس بَتہٕ۔ اللہ پاکی قسم، مےٚ چھُ دِل گژھان خۄش۔ آب اَنان برونٛٹھ کُن، ترٛیشہِ دام اَنان برونٛٹھ کُن۔ یہِ کیٛاہ اَتھ ماہِ مُبارکَس منٛز سحری دِوان اَصٕل پٲٹھۍ، افطار دِوان اَصٕل پٲٹھۍ۔ یِم چھِ نِکاحَس اَکھ فضیٖلت۔ یا گۄڈٕ وٕچھ ژٕ، مطلب، اگر بہٕ کَتھ کَرٕ نِکاح برونٛٹھ، صُبحَس ٲسۍ، مطلب، فِکرا ٲس نہٕ آسان، خٲلی چھِ آسان فِکر أکِس مٲلِس تہٕ ماجہِ۔ پَتہٕ ییٚلہِ نِکاح چھُنہ کَران نِکاح، میون ہسبنڈ کر یِیہِ؟ فونن پٮ۪ٹھ فون، کوٚت حظ ووتُکھ، کَتٮ۪تھ حظ چھُکھ، کیٛاہ حظ چھُکھ کران؟ یہِ چھِ آسان پننِس بٲژَس فِکر، یہِ چھِ آسان پننِس بٲژَس فِکر۔ تٔمِس ماجہِ لگہٕ ہا قبرِ ؤنِتھ، تٔمِس پننہِ ماجہِ لگہٕ ہا قبرِ ؤنِتھ، اللہ پاکی قسم۔ سۄ موج ٲس مےٚ دۄہے ونان، دپان ٲس، "مےٚ ژَے تُلکھ تہٕ سۄن بنہِ نَے۔" مگر أکِس مٲلِس ماجہِ ہُنٛد تہِ گوٚژھ یہِ دُعا آسُن، أکِس مٲلِس ماجہِ ہُنٛد گوٚژھ یہِ دۄیہِ خٲر آسُن أکِس اولادس۔ کیٛازِ مےٚ ٲس موج جنتی اللہ پاک، مےٚ ٲس موج رٕژ کٔرمٕژ خۄدایَن، واریاہ نیک ٲس مےٚ موج۔ بہٕ چھُس آز، مےٚ چھُ لُکھ کران سپورٹ، میٲنۍ ویٖڈیو شِیر کران، فالو کران، لایِک کران۔ یہِ چھُ پیار، یہِ چھُ محبت، یہِ چھُ پیار، یہِ چھُ محبت۔ تَوَے اوس ییٚتٮ۪تھ ژےٚ بہٕ وَنان، ییٚمہِ ساتہٕ اگر مےٚ پَنٕنۍ موج جنت گرٕنۍ زِندٕ آسہِ ہا، سۄ ییٚلہِ میون ویٖڈیو آسہِ ہا وٕچھان، سۄ آسہِ ہا أکِس بیٚیِس وَنان، "یہِ چھُ مےٚ نیٚچوٗ، یہِ گوٚو میون عاقب صٲب۔" مگر وٕنکٮ۪س چھِ مےٚ مِسِز، یِتھ پٲٹھۍ مےٚ خانٛدر کوٚر، سۄ تہِ چھِ آسان مےٚ پَنٕنۍ ویٖڈیوز وٕچھان، دَپان پَتہٕ چھِ آسان پنٛنہِ جایہِ مےٚ دۄیہِ خٲر کَران۔ تہٕ میٲنِس ہسبنڈَس دِژ زیٖٹھ عُمر، میٲنِس خانٛدارَس دِژ زیٖٹھ عُمر۔ اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ بٲژَس صحت سلامت، ہر کٲنٛسہِ کٔرِن اللہ تعالیٰ حفاظت۔ باقٕے نِکاح چھُ سُنت، نِکاح چھُ بہتر تہٕ افضل گژھِ اگر أسۍ یہِ ٹایمَس پٮ۪ٹھ نِکاح کَرو۔ چلو دوستو، یوٚتَن اَسہِ تُہۍ ویٖڈیو کلپ وٕچھِو، تُہۍ ٲسِو واریاہ زیادٕ اِموشنل گٔمٕتۍ۔ اگر أکِس اِنسانَس دُنیاہَس منٛز وَنو، ژےٚ کُس چھُے بٔڑ بار دولت باسان، سُہ چھُ مول تہٕ موج، ٹھیٖک چھُنہ؟ تہٕ اَسہِ پَزِ قدر یِمَن کَرٕنۍ۔ یہِ چھُ سُہ دولت یُس آز چھُ تہٕ پَگاہ آسہِ نہٕ کِہیٖنۍ۔ تہٕ اَکھ موجی چھُ سُہ آسان، ییٚمِس أمِس بَچہِ سٕنٛز فِکِر چھِ آسان، پَتہٕ پَتہٕ چھُ سُہ آسان تاکہِ گژھِ کامیاب گژھُن۔ ٹھیٖک چھُنہ؟ تہٕ ویٖڈیو کٔرۍزیو بیٚیہِ زیادٕ کھۄتہٕ زیادٕ، یہِ واتنٲیزیو ہر أکِس تام، تہٕ پنٛنِس مٲلِس ماجہِ ہُنٛد غلام بٔنِو، تِمَن ہٕنٛز خدمت کٔرِو۔ ٹھیٖک چھُنہ؟ تہٕ باقٕے وٕنکیٚن ویٖڈیو کوٚر ییٚتی اینڈ۔ یہِ اوس یہِ بِلکُل یوٚتھُے تانٮ۪تھ، تہٕ ییٚتھی کَرون اینڈ۔ تھٲیِو پَنُن خیال، نیکسٹ ویٖڈیوَس تام روٗزِو وٕچھان گُلزار۔